یہِ جلوس چھُ جلوس حسینی، تعزیتُک جلوس۔ تمہِ جلوسٕچ یادگار، یُس زن بازارِ کوفس تہٕ بازارِ شامس منٛز اوس۔ تتٮ۪ن اوس نہٕ کانٛہہ فرش، تتٮ۪ن اوس نہٕ کانٛہہ چیٖز۔ أسۍ چھِ وٕنکیٚس عزادار، لہذا أسۍ کرو گۄڈٕ تعزیت پیش۔ وۄدنیُن ٲسِتھ، اَسہِ پَزِ وۄدنیُن روزُن، اَسہِ پَزِ فرشَسٕے پٮ۪ٹھ بِہُن۔ لہذا تعزیت کرو پیش سٲری۔ بسم الله الرحمن الرحيم. السلام عليك يا مولاي يا أبا عبد الله وعلى الأرواح التي حلت بفنائك. عليك مني سلام الله أبدا ما بقيت وبقي الليل والنهار، ولا جعله الله آخر العهد مني لزيارتكم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. سٲری ؤنِو رٔلِتھ مِلِتھ، السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. اللهم اجعلنا مع الحسين في الدنيا والآخرة. ارباب ایمان، ارباب عزا، الحمدللہ، تُہۍ ماتم چھِو کران، سٲری چھِ شریٖک، پرٛٮ۪تھ مُسلمان یتھ غمس منٛز، یتھ مُصیبتس منٛز۔ مگر فکر چھِ کرٕنۍ، اَسہِ کیٛاہ چھُ وٕنکیٚس کرُن اور یہِ جلوس کیٛازِ چھُ، کمہِ خٲطرٕ چھُ؟ راتھ تام ٲسِو تُہۍ سٲری کربلاہس منٛز، وٕنکیٚس چھِ أسۍ کربلاہس منٛز، گٔے أسۍ کربلا منٛز درٛامٕتۍ۔ أسۍ چھِ وٕنکیٚس کوفس کُن پکان، أسۍ چھِ وٕنکیٚس مُلکِس شامس کُن پکان۔ راتھ تام ٲس تۄہہِ یِہوٚے ذِمہٕ دٲری، علی اکبرس سۭتۍ ٲسوٕ، جناب قاسمس سۭتۍ ٲسوٕ، جناب عباسس سۭتۍ ٲسوٕ، مگر وٕنکیٚس چھِ اَسہِ ذِمہٕ دٲری، أسۍ چھِ وٕنکیٚس تِمن سۭتۍ، یِم زن اسیٖر چھِ آمٕتۍ کرنہٕ۔ لہذا ذِمہٕ دٲری کیٛاہ چھِ؟ اَسہِ چھِ حقیٖقت سمجھٕنۍ۔ تہٕ خلاقِ کائنات، پروردگار عالم، یُس یہِ کائناتُک نظام چھُ بنوومُت، یہِ حیاتُک، یہِ زندگی ہُنٛد نظام۔ تہٕ خۄدا وَنان گۄڈٕ وٕچھ تہٕ ژٕ چھُکھا زندگی ہُنٛد، ژٕ چھُکھ مردٕ۔ ژٕ پرٛزناو پنٕنۍ زندگی۔ یَتھ ژٕ زندگی چھُکھ زانان، سۄ چھا زندگی؟ سٲنۍ کِنۍ گژھِ زندگی وۄتھُن، بِہُن، کھیوٚن، چیوٚن، پَکُن، اورٕ یورٕ کَرُن۔ مگر قرآنِ مجیٖد وَنان پننِس حبیٖبَس، "إنك لا تسمع الموتى"۔ میانہِ حبیٖبہٕ، ژٕ نہ حظ ہیٚکَکھ نہٕ یِم مردٕ بوزنٲوِتھ کِہیٖنۍ۔ تیٚلہِ کَتٮ۪ن چھِ زندگی؟ پیغمبر اوس نہٕ کٲنٛسہِ مردس برونٛہہ کنہِ خطبہٕ دِوان۔ پیغمبر اوس نہٕ قبرستانس منٛز گژھان تہٕ تقریر کران، نہ، بلکہِ ییٚمہِ کائناتُک زندگی ہُنٛد نظام، ییٚمہِ ساتہٕ أسۍ قرآنِ مجیدس وٕچھو، قرآنِ مجید، یہِ چھَنہٕ کانٛہہ شاعری ہٕنٛز کِتاب کینٛہہ، مبالغات آسن، اشارات آسن، کنایات آسن، نہ، قرآن چھِ کتابِ حقیقت، یُس حقیقت چھُ بیان کران۔ تہٕ نظامِ حیات چھُ یتھ کائناتس منٛز۔ زمین چھِ زندٕ، کُلۍ چھِ زندٕ، نباتات چھِ زندٕ، جمادات چھِ زندٕ، بلکہِ ذرٕ ذرٕ کائناتُک چھُ زندٕ۔ کمہِ ساتہٕ چھُ زندٕ؟ أسۍ چھِ زمیٖندار، تُہۍ چھِو بہتر زانان، یتھ زمیٖنس منٛز بیول یِوان وونہٕ، اگر کھسہِ نہٕ، دپان یہِ چھِ زمیٖن مۄردٕ۔ مگر یتھ زمیٖنس منٛز کھسہِ بیول، دپان یہِ ہسا چھِ زمیٖن زندٕ۔ کیازِ؟ أمۍ زمیٖنن دِژ پنٕنۍ قربٲنی أمِس بیالہِ خٲطرٕ۔ یُس پنُن پان قربان کرِ پننہِ تھدِ خٲطرٕ، سُہ چھُ آسان زندٕ۔ چنانچہ یِہوٚے کُل، یہِ سبزی، اگر یِتھے پٲٹھۍ تاپہٕ گرٛایہِ ترٛاوون، یہِ مۄکلہِ، اتھ ہۄکھراوِ تاپھ۔ مگر اگر یہِ کٲنٛسہِ جاندار سُنٛد غذا چھُ بنان، یہِ چھُ زندٕ آسان۔ کیازِ؟ أمۍ دِژ قربانی، یُس زن پننہِ کھۄتہٕ تھوٚد چھُس۔ سُہ گوٚو کٹھ، سُہ گوٚو چاروٲے۔ وۄنۍ ییٚلہِ یہِ چاروٲے قربٲنی دِیہِ، ییٚلہِ یہِ چاروٲے قربٲنی چھُ دِوان تُہنٛدِ خٲطرٕ، یُس زن أہنٛدِ خٲطرٕ تھوٚد چھُ آسان، پتہٕ چھُ خداوندِ عالم أمِس تیوٗتاہ درجہ عطا کران، سُہ حیات عطا کران، کہِ مُسلمان تہِ چھُ ونان، قرآنِ مجید ونان، تَلہ أمِس کٹھس کرہو احترام، أمِس ترٛاوہو ہار نٲلۍ۔ ہے، کیٛاہ چھِ؟ أمۍ کٹھن کیٛاہ کوٚر؟ عیٖذ دۄہ چھُکھ ژٕ کٹھ ماران، أمِس ترٛاوکھا ژٕ ہار نٲلۍ؟ کیٛازِ ترٛایَس ہار نٲلۍ؟ تہٕ قرآن ونان، اہن سا، أمِس کر احترام۔ والبدن جعلناها من شعائر الله، جعلناها لكم من شعائر الله۔ یہِ کَتھ ہا چھُ؟ ایا کَتھٕے ہا چھُ، یہِ نہ چھُنہٕ کینٛہہ۔ یہِ ہا بنوو اَسہِ شاعر اللہ۔ ہے، کَمہِ خٲطرٕ بنوو شاعر اللہ؟ یہِ ہا بنوو شاعر اللہ خۄدایَن۔ أمِس کٔرِو احترام۔ کیٛازِ؟ یہِ چھُ پَنُن پان قۄربان کران، کیٛاہ تام چھُ وَنان۔ عیٖذ دۄہ یُس کَتھ ماننہٕ یِیہِ، عیٖذ دۄہ یُس کَتھ قۄربان یِیہِ کرنہٕ، حجس منٛز یُس جانور قۄربان یِیہِ کرنہٕ، تٔمِس چھُ یوٗتاہ قرآن وَنان احترام۔ کوتاہ قرآن وَنان احترام؟ وَمَن يُعَظِّمْ شَعَائِرَ اللَّهِ فَإِنَّهَا مِن تَقْوَى الْقُلُوبِ۔ الصلوات کٔرِو بر محمد۔ یا علی، یا علی۔ جزاک اللہ، بس پکوان، اہن حظ، یہِ چھُ جہتی، مگر اَسہِ چھُ سمجھُن، یہِ جلوس چھُ سمجھُن۔ بڑٕ ذمہ دٲری چھِ پرٛٮ۪تھ مُسلمان، زٕ جملہٕ چھِ مےٚ عرض کرٕنۍ۔ یہِ کَتھ قٲبلِ احترام؟ اگر نہٕ أمِس احترام کرو، خدا ونان، ہے، ژےٚ کوٚرُتھ أمِس احترام، ژٕ نہ چھُکھ نہٕ میون بندٕ۔ کیٛازِ؟ وَمَن يُعَظِّمْ شَعَائِرَ اللَّهِ فَإِنَّهَا مِن تَقْوَى الْقُلُوبِ۔ عزیزو، جوانو، مسلمانو، لۄکٹیو، بڑیو، ذرا غور کٔرِو قرآن کیٛاہ ونان۔ یُس شعائر اللہس، شعائر اللہ کیٛاہ گوٚو؟ بہرحال، وۄنۍ چھُ قرآن مجیدن ووٚنمُت، شعائر اللہ منٛز چھُ سۄ پہاڑی، إِنَّ الصَّفَا وَالْمَرْوَةَ مِن شَعَائِرِ اللَّهِ۔ حٲج صٲب آسان تور گژھان، حٲج صٲب چھِ دَو دَو کران، دۄن پہاڑن درمیان کران حٲج صٲب دَو دَو۔ یِمن دۄن پہاڑن چھُ قرآن ونان شعائر اللہ۔ یُتُے چھُنہٕ شعائر اللہ، مِن شَعَائِرِ اللَّهِ۔ اور یُس کَٹھ حٲج صٲب ماران چھُ یا ییٚتِکۍ مُسلمان ماران، أمِس چھُ قرآن ونان شعائر۔ یہِ شعائر اللہ کیٛاہ سا گوٚو؟ أمِس کیٛازِ احترام؟ أمِس کَٹھَس؟ یہِ گوٚو نا سانہِ کھۄتہٕ زیادٕ مال، أسۍ کیٛازِ کرو أمِس احترام؟ قرآن ونان چھُ شعائر اللہ۔ شعائر اللہ معنی کیٛاہ گوٚو؟ شعائر، یہِ چھُ شعیرہ۔ یعنی شعیرہ چھِ تَس چیٖزَس ونان یُس اِنسان سُنٛد شعوٗر زِندٕ کرِ، یُس اِنسان سٕنٛز فِکر زِندٕ کرِ، یُس اِنسان سُنٛد خیال زِندٕ کرِ، یُس اِنسان سُنٛد تفکر زِندٕ کرِ۔ یعنی مطلب، وٕنکیٚس چھُنہٕ بیان کرُن، صرف یُتُے یوت عرض کرُن، شعائر اللہ گوٚو سُہ چیٖز یُس ژےٚ خۄدایَس تام واتنایی۔ کیٛازِ مُسلمانن چھِ اَکٲے حقیٖقت، زٕ حقیٖقت چھَنہٕ کینٛہہ، ترٛےٚ حقیٖقت چھَنہٕ کینٛہہ۔ مُسلمانن چھِ اَکٲے حقیٖقت، ییٚمیُک اعلان مُسلمان دۄہس پانٛژِ لٹہِ چھُ کران، اللہ اکبر، نعرہ تکبیر۔ اللہ اکبر۔ یہِ اللہ اکبرٕے چھُ سون مقصد، یہِ اللہ اکبرٕے چھِ سٲنۍ زندگی، یہِ اللہ اکبرٕے چھُ سون وجوٗد۔ مگر زٕ چیٖز چھِ، اکھ چھُ آسان مقصد، بیٛاکھ چھُ آسان ذٔریعہٕ۔ اَسہِ کُس واتنایہِ خۄدایَس تام، یہِ چھُ وۄنۍ بحث۔ مگر قرآن وَنان، یُس شعائر اللہ چھُ، یہِ چھُے ژےٚ خۄدایَس تام واتناوان۔ مثلاً صفا تہٕ مروہ چھِ زٕ پہاڑی، یِم کِتھ پٲٹھۍ واتناوان اَسہِ خۄدایَس تام؟ کیٛازِ اَسہِ چھِ پٮ۪وان یاد أکِس نبی، أکِس پیغمبر سٕنٛز ماجہِ ہٕنٛز دَو دَو۔ اَسہِ چھِ پٮ۪وان یاد أکِس پیغمبر صٲبنہِ خاندارنہِ ہٕنٛز دَو دَو۔ حٲج چھا ییٚتہِ کِنہٕ نہٕ؟ یَتھ مجمس منٛز آسن حٲج، یِمو آسہِ پانہٕ دَو دَو۔ ہے، کیٛاہ حظ دَو دَو کَتھ چھِو کران؟ دَپان، نسا، یہِ کَرِ نا حضرت ہاجرہ ہن دَو دَو۔ لہذا حضرت ہاجرہ کوٚت واتناوان اَسہِ؟ یہِ چھِ نبی سٕنٛز خاندارنۍ، أسۍ وٲتۍ خۄدایَس تامَتھ۔ یِتھَے پٲٹھۍ یہِ کَٹھ، یُس یہِ شعائر اللہ چھُ، یہِ کَٹھ، توجہ کٔرۍزیو، وقت چھُ مۄختصر۔ یہِ چھُ شعائر اللہ، کیٛاہ حظ چھُ؟ ہے، أمۍ کَٹھَن کیٛاہ گوٚو یوٗت احترام أمِس کَٹھَس؟ قرآن وَنان أمِس کَر احترام۔ سورہ حج، سورہ حج چھُ عرض کران، والبدن، یہِ کَٹھ ہسا بنوو شعائر اللہ۔ کیٛازِ؟ ییٚلہِ یہِ عیٖذ دۄہ کَٹھ چھُ برٛونٛہہ کُن یِوان، اَسہِ چھُ پٮ۪وان یاد سُہ کَٹھ، یُس کَٹھ أکِس پیغمبرَس بدلہٕ ذبح آو کرنہٕ۔ کٔمِس بدلہٕ؟ جناب اسماعیلس بدلہٕ۔ تہٕ اگر اسماعیلس بدلہٕ کَٹھ آو ذبح کرنہٕ، سُہ کَٹھ چھُ اَسہِ پٮ۪وان پاوان یاد اسماعیل۔ سُہ کَٹھ چھُ اَسہِ پاوان یاد جناب ابراہیم۔ لہذا أمِس کٔرِو احترام۔ مگر تمام مُسلمان چھِ وَنان، اَسہِ ہسا چھِ 124,000 پیغمبر۔ سردار چھُ سون پیغمبر جناب محمد رسول اللہ۔ بڑِ بڑِ صلوات۔ محمد وآل محمد۔ ییٚتہِ حضوٗر سُنٛد ناو آسہِ یِوان، تَتہِ گژھِ پانے صلوات سوزٕنۍ۔ سرکارِ ختمِ مرتبت، یِم چھِ سٲنۍ سردار پیغمبر۔ 123,999 پیغمبر چھُ سٲنِس پیغمبر صٲبنہِ نوٗرُک عٲرق۔ یعنی ییٚمہِ ساتہٕ سون پیغمبر دریائے جلالس منٛز گۄتہٕ دیُت، سجدٕ کوٚرُن، اکھ اکھ عٲرق اوس پتھر پٮ۪وان اور اکھ اکھ پیغمبر اوس بنان۔ آدم، نوح، ابراہیم، موسیٰ، عیسیٰ، یِم چھِ سٲری ٲرکہٕ قطرٕ سٲنِس پیغمبر سٕنٛدِ جلالِ مُقدسٕکۍ۔ تہٕ اگر ٲرکہٕ قطرٕ چھِ اسماعیل، اگر ٲرکہٕ قطرٕ چھُ یا ابراہیم، اَسہِ پیوٚو کٹن یاد ابراہیم و اسماعیل، تَمہِ ساتہٕ چھُ أمِس تیوٗتاہ احترام۔ وۄنۍ یُس اَسہِ یاد پایہِ پیغمبر سُنٛد خوٗن، یعنی خوٗن کُس چھُ پیغمبرس سٲنِس؟ پیغمبرن فرموو پننِس حسینس، "لحمک لحمی دمک دمی"، اے حسین، چون خوٗن چھُ میون خوٗن، میون ماز چھُ چون ماز۔ وۄنۍ یُس چیٖز حسین یاد پاوِ، سُہ کوٚت چھُ اَسہِ واتناوان؟ خۄدایَس تامَتھ۔ حسینَس مُتعلِق یہِ علم چھُ اَسہِ واتناوان حسینَس تامَتھ۔ یہِ جلوس چھُ اَسہِ واتناوان حسینَس تامَتھ نہٕ کینٛہہ، حسین چھُ واتناوان اَسہِ خۄدایَس تامَتھ۔ لہذا کوتاہ احترام، یقیناً۔ مگر یہِ کَتھ گوٚو قۄربان، أمۍ لٔج ییٖژ پَنٕنۍ عظمت ہٲوٕن، کیٛازِ أمۍ دِژ قۄربٲنی، أمۍ دیُت ثٲبِت کٔرِتھ، مےٚ ہسا دیُت زُو، مگر مےٚ دیُت حیات۔ مےٚ دِژ زندگی، کٔمِس دِژٕن زندگی؟ أکِس اسماعیلس۔ وۄنۍ اگر حسین زندگی دِیہِ، وۄنۍ اگر حسین حیات دِیہِ، وۄنۍ اگر حسین کائناتس بچایہِ، توے ووٚن جناب خواجہ اجمیریَن، تٔمۍ چھُ پوٗرٕ ووٚنمُت، شاہ است حسین، بادشاہ است، دین است حسین، دین پناہ است حسین۔ تو عزیزو، حسینس نِش واتُن گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم نِش واتُن۔ کیازِ؟ محدث دہلوی، شاہ عبدالعزیز دہلوی، یُس سُنی دُنیاہس منٛز أسۍ تہِ تٔمِس احترام کران، وۄنۍ گوٚو بہرحال یہِ چھِ پہچان۔ نتہٕ وَنو نہٕ أسۍ چھِ عالم چھُ آسان کُنہِ فرقُک۔ مثلاً یِتھ پٲٹھۍ خمینی صٲب چھُ، یہِ چھُ أسۍ سِیَن ہیوٚت، مگر پہچانہ اکھ۔ نتہٕ چھُ آسان عالم تِتھَے پٲٹھۍ یِتھ پٲٹھۍ آفتاب چھُ۔ یِتھ پٲٹھۍ آفتاب چھُ، یہِ چھُنہٕ کُنہِ فرقُک آسان، یہِ چھُنہٕ مشرقُک آسان۔ اَتھ درٛاو مشرق منٛزٕ، یُس پوٗرٕ کائناتُک، یُس تہِ أمِس نِش فٲض تُلہِ، یُس تہِ أمِس نِش فٲیدٕ تُلہِ۔ مےٚ چھُ احساس تُہۍ تھٔکِو مگر ؤنِتھ، کیٛازِ تۄہہِ چھےٚ واریاہ عزادٲری کٔرمٕژ، مگر یہِ تھکن دوٗر کرنہٕ خٲطرٕ پٔرِو تاکہِ صلوات پَر محمد۔ اللهم صل على محمد وآل محمد۔ کیٛازِ اَمہِ کھۄتہٕ بوٚڑ عبادت کیٛاہ چھُ؟ بہٕ اوسُس عرض کران، تہٕ یِتھَے پٲٹھۍ آفتاب چھُ سارنٕے ہُنٛد، یِتھَے پٲٹھۍ عالم چھُ آسان سارنٕے ہُنٛد، یہِ چھُنہٕ کُنہِ فرقُک آسان۔ مےٚ گوٚو پہچان اکھ، محدث دہلوی جناب عبدالعزیز، شاہ عبدالعزیز دہلوی، أمۍ سُنٛد باب گوٚو ولی اللہ دہلوی، یِمو چھِ واریاہ کِتاب لیچھمٕژ۔ تِم فرماوان، تِمو چھِ کِتاب لیچھمٕژ سر الشہادتین۔ بیٛاکھ کِتاب چھکھ لیچھمٕژ تنویر الشہادتین۔ سر الشہادتین تہٕ تنویر الشہادتین۔ ییٚلہِ یِمو لیچھمٕژ یہِ کِتاب، اَمیُک مطلب کیٛاہ گوٚو؟ سر الشہادتین گوٚو دۄن شہادتن ہُنٛد راز۔ دۄن شہادتن کیٛاہ سا چھُ راز؟ شہادت چھِ اکھ کِنہٕ زٕ؟ شہادت چھِ آسان اکٕے۔ لا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون۔ یُس در راہِ خۄدا قتل آو کرنہٕ، سُہ چھُ زِندٕ شہادت۔ مگر أمۍ چھِ زٕ شہادت لیچھمٕژ۔ کیٛاہ سا زٕ شہادت؟ فرماوان محدث دہلوی کہِ سون پیغمبر چھُ تمام کائناتُک سردار۔ أمِس منٛز نہ سا گژھِ نہٕ آسٕنۍ کٔمی کِہیٖنۍ، أمِس منٛز گژھِ نہٕ آسُن نقص کِہیٖنۍ، بلکہِ پرٛٮ۪تھ کمال گژھِ موجوٗد آسُن۔ اگر أمِس کانٛہہ نقص آسہِ، یپٲرۍ یی بیٛاکھ اکھ، دَپٮ۪س، "جناب، ژٕ نہ حظ چھُکھ نہٕ سردار کینٛہہ، سردار چھُسَے بہٕ۔ کیٛازِ ژےٚ چھُے یہِ نقص، ژےٚ چھے یہِ کمزوری؟" تہٕ سٲنِس پیغمبرس منٛز چھُ محدث دہلوی لیکھان، سٲنِس پیغمبرس منٛز گژھِ پرٛٮ۪تھ کمال موجوٗد آسُن۔ پتہٕ اوس سُہ پانے ونان، دپ سا، شہادت چھا کمال کِنہٕ نہٕ؟ شہادت چھِ کمال۔ اور اگر پیغمبر شہادت آسہِ نہٕ، تیٚلہِ ہسا چھُ نقص۔ مگر سون پیغمبر آوا شہید کرنہٕ؟ سٲنِس پیغمبرس آیا شہادت دِنہٕ؟ یپٲرۍ جناب دانیال پیغمبر دوٚپُس، بہٕ چھُس شہید، بہٕ چھُس تُہنٛدِ کھۄتہٕ تھوٚد۔ یا یپٲرۍ ہسا یِیہِ جناب زکریا، یا تِم پیغمبر یِم شہید چھِ آمٕتۍ کرنہٕ۔ تِم دوٚپ، ہے، أسۍ ہسا چھِ ژےٚ برونٛہہ، أسۍ ہسا چھِ ژےٚ جانہِ کھۄتہٕ تھٔدۍ۔ لہذا یہِ چھُ یِوان محدث دہلوی۔ وۄنۍ کیٛاہ سا بنہِ پرٛٮ۪تھ کمال پیغمبرس، مگر شہادت کوٚر؟ بیٚیہِ پٔرِو صلوات۔ شہادت کوٚر سارے؟ یہِ چھُ لیکھان محدث دہلوی۔ محدث چھُنہٕ معموٗلی، یُس لفظ محدث چھُ، تۄہہِ چھا پتہ دہی کس چھِ ونان؟ یعنی محدث چھِ تِتھے پٲٹھۍ ونان، یِتھ یِتھ پٲٹھۍ أسۍ شیعہ دُنیاہَس منٛز کٲنٛسہِ بٔڑِس مُجتہدَس چھِ وَنان، آیت اللہَس چھِ وَنان، یہِ چھُ محدث آسان، حدیث ہُنٛد ماہر۔ یہِ چھُ لیکھان، دَپان، پیغمبر دیُت خۄدایَن سورُے کمال، مگر اگر نہٕ شہادت دِیَس، تیٚلہِ یِن باقٕے پیغمبر دَپنَس، أسۍ حظ چھِ چانہِ کھۄتہٕ تھٔدۍ۔ لہذا اَسہِ دِ حظ برونٛہہ پَکنہٕ۔ تَوَے وَنان محدث دہلوی، یہِ کمال دیُت پروردگار عالمن پننِس حبیبس۔ دوٚپنس، یا رسول اللہ، پرٛٮ۪تھ کمال دِمے ڈائریکٹ، علم دِمے ڈائریکٹ، قدرت دِمے ڈائریکٹ، جمال دِمے ڈائریکٹ، حیات دِمے ڈائریکٹ، عزت دِمے ڈائریکٹ، جلال دِمے ڈائریکٹ، تہٕ قدرت دِمے، سورُے دِمے ڈائریکٹ، مگر شہادت دِمے نہٕ ڈائریکٹ کینٛہہ، کیازِ شہادت چھِ زٕ۔ اکھ گٔے سری شہادت، یعنی زہرٕچ، بیٛاکھ گٔے جہری شہادت، یعنی تلوارِ ہٕنٛز۔ دپان محدث دہلوی، اگر خدا پیغمبرس سری شہادت دی ہے، مثلاً زہرٕچ شہادت، تلوارِ ہٕنٛز شہادت روزِ ہے، اگر تلوارِ ہٕنٛز شہادت دی ہیس، تیٚلہِ زہرٕچ شہادت روزِ ہے۔ لہذا خدایَن دوٚپُس، میانہِ حبیبہٕ، پرٛٮ۪تھ کمال دِمے ڈائریکٹ، سر الشہادتین، دۄن شہادتن ہُنٛد راز، یِم شہادت دِمے نہٕ ڈائریکٹ کینٛہہ، بلکہِ یِم دِمے بہٕ واسطہٕ سۭتۍ۔ کمہِ واسطہٕ سۭتۍ؟ یِم دِمے تِمن دۄن جگر گوشن ہٕنٛدِ ذٔریعہٕ، تِمن دۄن أچھن ہٕنٛدِ ذٔریعہٕ، یِمن ژےٚ فرمووُتھ، الحسن والحسین سیدا شباب اہل الجنہ۔ یعنی امیُک مطلب کیٛاہ گوٚو؟ پران محدث دہلوی کہ زہرٕچ شہادت دِژ پروردگار عالمن پیغمبرس امام حسن سٕنٛدِ ذٔریعہٕ اور تلوار ہٕنٛز شہادت دِژنس امام حسین سٕنٛدِ ذٔریعہٕ۔ یعنی محدث دہلوی ونان، حسین سٕنٛز شہادت چھنہٕ حسین سٕنٛز شہادت کینٛہہ، حسین سٕنٛز شہادت چھِ پیغمبر سٕنٛز شہادت، امام حسن سٕنٛز شہادت چھنہٕ امام حسن سٕنٛز شہادت کینٛہہ، امام حسن سٕنٛز شہادت چھِ ختم المرسلین سٕنٛز شہادت۔ متوجہ چھِوٕ؟ وۄنۍ تہِ بہٕ ونہٕ حظ جناب، انصاف حظ کوٚرُتھ۔ اگر حسین سٕنٛز شہادت پیغمبر سٕنٛز شہادت چھِ، امیُک مطلب گوٚو حسین سُنٛد قاتل کٔمۍ سُنٛد قاتل چھُ؟ اے بڑِ ؤنِو۔ اے وۄنۍ پزِ ہا ونُن أمِس لعینس رحمت اللہ علیہ۔ اے پیغمبر سٕنٛدِ قٲتلس چھا ونان رحمت اللہ علیہ؟ یزید، یزید ہا چھُنہٕ حسین سُنٛد قاتل، یزید چھُ پیغمبر سُنٛد قاتل۔ امام حسن قاتل نہ چھُنہٕ امام حسن قاتل، امام حسن قاتل چھُ۔ عزیزان گرامی، لہذا ضرورت چھُ تۄہہِ شعور کٔرِو پٲدٕ، زندگی کٔرِو پٲدٕ، پٔرِو صلوات علی محمد و آل محمد۔ لہذا عزیزان گرامی، بس یہِ چھُ توجہ اَسہِ کرُن، مگر زندگی چھِ دۄیہِ قٕسمٕچ آسان۔ اکھ چھِ آسان فردی، بہٕ چھُس زِندٕ، ژٕ چھُکھ زِندٕ، بیٛاکھ چھُ زِندٕ۔ مگر کُنہِ ساتہٕ چھُ اِنسان مران، اکھ چھُ مران۔ مگر کُنہِ ساتہٕ چھُ پوٗرٕ قوم مران، پوٗرٕ سوسایٹی مران، پوٗرٕ سماج مران، پوٗرٕ قوم مران، پوٗرٕ ملت چھُ کُنہِ ساتہٕ مران۔ یہِ چھُ مسلہٕ۔ کیٛاہ؟ چنانچہ ییٚمِس